اکھ واقعہ کر تُہنٛدِس خدمتس منٛز عرض، دپان اکہِ دۄہ ہسا چھُ صحاب صٲبن سۭتۍ پکان رسول اللہ صلی اللہ علیہ وسلم، اتہِ پوٚک برونٛٹھ کُن، اتہِ اوس اکھ جوان اکھ لۄکُٹ انسان پکان، أمِس ییٚلہِ لۄکُٹ انسان اوس پکان أمِس ٲس گرد کھسان، مگر ییٚمہِ ساتہٕ یہِ گرد ٲس کھسان أمِس، یہِ اوس یہِ زٔمیٖنہِ پٮ۪ٹھ گرد تُلان تہٕ مَتھان پَنٕنِس، گرد ییٚلہِ پَنٕنِس بٕتھِس اوس مَتھان، تہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھِ یِمن صحابیَن پَتھ کُن ترٛاوان، پانہٕ چھِ برونٛٹھ پَہن پَکان، یہِ بَچہٕ تُلُن کھۄنہِ کٮ۪تھ، ییٚمہِ ساتہٕ یہِ بَچہٕ کھۄنہِ کٮ۪تھ تُلُن، تَپَتھ چھُ أمِس ؤنِتھ تہٕ میٖٹھ کَران، تَپَتھ چھُ أمۍ سٕنٛدِس رویہِ نازنیٖن أمۍ سٕنٛدِ بٕتھِ پٮ۪ٹھ تُلان یہِ میٚژ، تَپَتھ چھُ وۄتھان، تَپَتھ چھُ أمۍ سٕنٛز پَلَو دِوان، عرض کوٚرُکھ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم تُہۍ کیٛاہ چھُو یہِ کَران، یہِ کیٛازِ تُلان چھُو یہِ گَرٕ، اِرشاد کوٚرُن یَپٲرۍ اوس حُسین پوٚکمُت، اَتہِ گَرٕد ؤژھمٕژ، سۄ چھےٚ أمِس لاریمٕژ، کٔمِس أمِس نفرٔدی بَچَس سۄ گَرٕد لاریمٕژ، لِہذا ٲسٕس دَپان یہِ گَرٕد گٔژھ نہٕ ضایہِ گژھُن کیٚنٛہہ، لِہذا ٲسٕس سۄے گَرٕد وۄتھان پانَس، کیٛازِ أمۍ کوٚر احترام حُسین سٕنٛدِ گَردِ، تَپَتھ اوس مَتھان پَنٕنِس بٕتھِس، تَپَتھ دیُت جِنابہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہمیشہ حُسین علیہ الصلوۃ والسلام سٕنٛز عظمت تعریف کیٛاہ، أمۍ سُنٛد یہِ تُلُن تَپَتھ تھاوُن، مگر دوستو ییٚمہِ ساتہٕ یہِ گَرٕ تُجن، ییٚتہِ ووت اَکھ منٛز مُصیٖبت اَکھ، مگر دوٚپمَس یہِ کۄس حظ گَرٕ چھُ، دوٚپمَس ییٚمہِ ساتہٕ میٛٲنِس حُسینَس ترٛٮ۪ن دۄہَن ترٛیش ووت، حُسین نہ حظ اوس نہٕ مجبوٗر، بَکار اَکُے واقعہ عرض تُہٕنٛدِس، حُسین اوس نہٕ مجبوٗر، تٔمِس چایہِ نہ کانٛہہ ترٛیش یا نہ چایَس شبِ عاشوٗرا چھُ حُسین چھُ خیمَس منٛز، دانہِ حظ آیہِ دوران دوران جِنابِ سکیٖنا، بَکار مےٚ زیادٕ عرض تُہٕنٛدِس خدمَتس منٛز، جِنابِ سکیٖنا آیہِ اِرشاد صٲب فرمان رسول حضرت حُسین حظ گُرِ ژٕ کیٛاہ چھَکھ ژھانڈان، دوٚپمَس بہٕ حظ چھَس ترٛیش ژھانڈان، دوٚپمَس ترٛیش لٔجی ژےٚ، دوٚپمَس مےٚ نہ حظ لٔج نہٕ ترٛیش، مگر علی اصغرُن ترٛیش ووت، ترٛیش چھَم نہٕ برداشت گژھان کیٚنٛہہ، سُہ حظ چھُ ترٛیش کُن، دوٚپمَس خٲمو کٔژ تُلُس پَردٕ تھوٚد، دوٚپمَس پَنُن اصغر اَنُن، دوٚپمَس کٔرِو جِنابہِ سکیٖنا اَنُن اوس کۄچھِ کِتھ علی اصغر، وَلہٕ بَچاوُس نہٕ ترٛیش، دوٚپنَم اَنُن علی اصغر، لِہذا اوٚنُم علی اصغر، ییٚمہِ ساتہٕ خۄش کِتھ اوٚنُم بابا، یہِ کیٛاہ اوٚنُم مےٚ علی اصغر، دوستو حُسینَن تُل پَردٕ تھوٚد، اَتہِ حظ چھُ آب پَکان لہر باران آب، اَکھ چیٖز کَر عرض تُہٕنٛدِس خدمَتَس منٛز، جِنابِ سکیٖنا پٔکۍ برونٛٹھ أنۍمُت آب تُل، دوٚپُس سکیٖنا سونٛچ اوٚمتَس کَرکھٕے شفاعت کِنہٕ ترٛیش چھَکھ، عرض کوٚرُس بابا مےٚ نہ حظ چھے نہٕ ترٛیش چھِنۍ، مےٚ نہ حظ چھے نہٕ ترٛیش چھِنۍ، دوٚپمَس اَصغرَس وَن ژےٚ چھے یہِ ترٛیش چھِنۍ کِنہٕ پَگاہ چھے اوٚمتَس شفاعت کَرٕنۍ، دوٚپُن یہِ اوٚنُن اَتَس کیٛاہ ترٛیش، واتنووُن علی اصغرَس شریٖف، دوٚپمَس علی اصغر ترٛیش چھے یہِ چھِنۍ، وَلہٕ ژےٚ ترٛیش، مگر بابہٕ چھُے وَنان اوٚمتَس کَر کانٛہہ شفاعت کِنہٕ ترٛیش چھِ، دوٚپمَس مےٚ چھُنہٕ ترٛیش ضوٚرَتھ، مےٚ چھُ اوٚمتَس پَگاہ شفاعت کَرٕنۍ، اِمدانہِ مٲدانہِ محشرَس منٛز واتَن اللہ اللہ